خوش آمدید تُہُنٛد کۄلگام ٹایمٕز کِس لایِو نشرس منٛز۔ أسۍ چھِ وٕنکیٚن موجوٗد دمال ہٲنٛس پورِ، ییٚتہِ تُہۍ وٕچھان چھِو کہِ وٕنۍ کینٛہہ مِنٹ برونٛہہ چھِو تُہۍ وٕچھان کہِ ٹریکٹر اکھ چھُ، وٕچھان چھِو تُہۍ کہِ یہِ کِتھ کٔنۍ گوٚو ییٚتہِ حٲدثہٕ۔ تہٕ بہرحال أسۍ وَنو یہِ چیٖز کہِ وٕنہِ چھَنہٕ پَتہ کہِ کُہُنٛد چھُ ٹریکٹر، تہٕ بہرحال ڈرایور یا یِم اَتھ پٮ۪ٹھ سوار ٲسۍ، تِم چھِ اَتہِ چھِنہٕ موٗجوٗد تِم کینٛہہ۔ مگر یہِ وَنو أسۍ کہِ تُہۍ چھِو وٕچھان کہِ کۭژاہ، مطلب، یہِ حٲدثہٕ کَمہِ طریٖقہٕ چھُ گوٚمُت، تہٕ اللہ تعالیٰ کٔرِنۍ احسان۔ یہِ چھَنہٕ وٕنہِ اَسہِ پَتہ کہِ زخمی چھا گٔمٕتۍ ڈرایور چھِ یا باقٕے تِم، ییٚتہِ چھُنہٕ کٕہٕنۍ موٗجوٗد۔ أسۍ ہٮ۪کو ییٚتَس وٕچھِتھ کہِ أسۍ ٲسۍ یَپٲرۍ سڑکہِ پٮ۪ٹھ پَکان، تہٕ اَسہِ وٕچھ ییٚتہِ وٕنکیٚن کہِ یُس ٹریکٹر چھُ، یہِ چھُ یہِ ٹریکٹر، تہٕ اَتھ کِتھ کٔنۍ چھُ گوٚمُت، یہِ چھُ وٕچھان کہِ کِتھ کٔنۍ چھِ اَتھ ٹٲر ہیوٚر کُن گٔمٕتۍ اور خطرناک حٲدثہٕ تہٕ گوٚمُت۔ بہرحال، اَتھ منٛز وَنو أسۍ یہِ تہِ آسہِ کہِ کٔمۍ ییٖتِس کالَس نہٕ تغافلی یِہِنٛز تہِ آسہِ کیٛاہ وجوہات گٔے، کیٛازِ یَتھ چھُ معاملات تیز چھِ ٲسمٕتۍ پَکان۔ کیٛاہ ہٮ۪کو أسۍ تۄہہِ ہٲیِتھ، تھوڑا سڑکہِ ہُنٛد وِیِو ہٮ۪کو أسۍ ہٲیِتھ، کَتٮ۪تھ چھِ أسۍ۔ دمال ہٲنٛس پوٗر یُس یہِ حظ یہِ أڈجَن، یعنی کۄلگوم کُن یۄس أڈجَن وَتھ چھِ، أسۍ چھِ ییٚتھی أسۍ وٕچھان تُہۍ کہِ تُہۍ چھِو وٕچھان کہِ ییٚتٮ۪س یہِ ٹریکٹر چھُ یَپٲرۍ آمُت حظ، یہِ چھُ اوسمُت دمال ہانجی پورہ پٮ۪ٹھ أڈجَن کُن گژھان۔ تُہۍ چھِو دِوان، أسۍ ہاوو تھوڑا سا، ییٚتہِ چھِ لُکھ جمع واریاہ، تہٕ یہِ تہِ ہاوو أسۍ تۄہہِ۔ تُہۍ چھِو وٕچھان کہِ یعنی لُکھ چھِ ییٚتٮ۪س موٗجوٗد واریاہ۔ تہٕ کِتھ کٔنۍ چھُ یہِ ٹریکٹر یُس چھُ، یہِ کِتھ کٔنۍ چھُ اُلٹیومُت اور کِتھ کٔنۍ چھُ یہِ حٲدثہٕ گوٚمُت، اللہ تعالیٰ کٔرِنۍ احسان تہٕ خٲر۔ یہِ چھَنہٕ اَسہِ وٕنہِ پَتہ کِہیٖنۍ کہِ یعنی اَتھ منٛز کۭتیٛاہ، کٔژ نفر ٲسۍ سوار، کٔژ ٲسۍ اَتھ پٮ۪ٹھ، ڈرایورٕے یوت اوسا، بیٚیہِ اوسا کانٛہہ، تہٕ کیٛاہ وجہ گٔے۔ تہٕ وٕنہِ چھَنہٕ پَتہ کِہیٖنۍ، وٕنہِ چھَنہٕ یہِ تہِ پَتہ کِہیٖنۍ کہِ ڈرایور چھا زخمی، تہٕ یہِ چھَنہٕ وٕنہِ پَتہ کِہیٖنۍ کہِ کُس کُس نفر چھُ یَتھ پٮ۪ٹھ اوسمُت سوار۔ تہٕ مگر یہِ ہٮ۪کو ؤنِتھ، خطرناک چھُ یہِ حٲدثہٕ گوٚمُت۔ تُہۍ چھِو ہٮ۪کان کہِ وٕنکیٚن أسۍ چھِ لایِو ہاوان تۄہہِ کۄلگام ٹایمٕز لایِو نشریات چھِو وٕچھان تُہۍ وٕنکیٚن دمال ہٲنٛس پورِ پٮ۪ٹھ۔ یہِ تہِ وٕچھان چھِو کہِ ٹریکٹر یُس چھُ، نمبر چھُنہٕ یَتھ لگ بگ پَتہٕ برونٛٹھ کُنی نمبر حظ۔ مگر یہِ وَنو أسۍ کہِ تُہۍ چھِو وٕچھان کہِ تاکہِ یَپٲرۍ، یعنی جموں کشمیر پُلیٖس تہِ ووت یور، یہِ پُلیٖس سٹیشن، SHO دمال ہانجی پورہ، تِم تہِ وٲتۍ یور۔ تُہۍ چھِو وٕچھان کہِ پُلیٖس پارٹی تہِ وٲژ یور، تہٕ یِم چھِ وٕنکیٚن وٕچھان کہِ یَژھان زانُن کہِ کِتھ کٔنۍ چھُ حٲدثہٕ گوٚمُت۔ تہٕ تُہۍ چھِو دِوان نظر کہِ یُس حٲدثہٕ گوٚو، تہٕ اَتھ منٛز یہِ ہٮ۪کہٕ چھَنہٕ اَسہِ وٕنہِ پَتہ کِہیٖنۍ کہِ کیٛاہ معاملات گٔے، یَتھ منٛز کُس اوس سوارِ تہٕ زخمی چھا کانٛہہ، کیٛاہ چھا، تہِ چھَنہٕ وٕنہِ اَسہِ پَتہ کِہیٖنۍ۔ تہٕ یعنی پُلیٖس پارٹی دمال ہانجی پورہ سۄ تہِ وٲژ یور موقعس، جایہِ موقعس پٮ۪ٹھ۔ یِم چھِ وٕچھان ییٚتہِ تہٕ کیٛاہ محرکات چھِ، لُکھ تہِ گٔے جمع۔ تہٕ وٕنہِ چھُنہٕ ییٚتہِ باسان، ییٚتہِ چھُنہٕ نمبر تہِ یِوان، دۄیو سایڈو دِژ اَسہِ تَنہٕ تہِ نظر، اَسہِ چھُنہٕ یِوان نمبر یَتھ أتھۍ کِہیٖنۍ حظ۔ أسۍ ہٮ۪کو یہِ چیٖز ؤنِتھ کہِ اگرے پرٛزنایہِ کانٛہہ ٹریکٹر کہِ زیادٕ کھۄتہٕ زیادٕ کٔرۍتو یہِ شِیر، تُہۍ وٕچھِو کہِ یہِ کٔمِس نفرٕ سُنٛد ٹریکٹر چھُ یا زخمی ما چھُ سُہ نفر، یہِ چھَنہٕ وٕنہِ پَتہ کِہیٖنۍ۔ اَتھ بارَس منٛز چھَنہٕ کٕہٕنۍ تہِ علم۔ تُہۍ چھِو وٕچھان کہِ ٹریکٹرَس کۄس حالات چھِ گٔمٕژ، یہِ چھِو تُہۍ پانہٕ حظ وٕچھان کہِ أسۍ چھِو تۄہہِ لایِو نشریات وٕنکیٚن ہاوان اَمہِ موٗجوٗب کہِ یہِ کٔمِس نفرٕ سُنٛد ٹریکٹر چھُ، یہِ تہِ کیٛازِ وٕنہِ چھَنہٕ پَیی کٲنٛسہِ کُس چھُ، کیٛاہ چھُ، تہِ چھَنہٕ وٕنہِ پَتہ کِہیٖنۍ، نمبر چھُنہٕ کُنی سایڈٕ۔ تہٕ بہرحال، یہِ ہٮ۪کو أسۍ ؤنِتھ، یہِ چھَنہٕ پَتہ کِتھ کٔنۍ چھُ حٲدثہٕ گوٚمُت کہِ یِم چھِ مین روڈ یُس کۄلگام دمال ہانجی پورہ روڈ چھُ، اورٕ چھِ أسۍ یِم پَکان تہٕ یِم چھِ ٲسمٕتۍ أڈجَن کُن پَکان۔ تہٕ تُہۍ چھِو وٕچھان کہِ ییٚمِچ کِتھ کٔنۍ چھُ حٲدثہٕ گوٚمُت، کیٛاہ ڈرایور سٕنٛز لاپروٲہی چھا یا یورٕ کیٛاہ معاملات چھِ، تہِ چھَنہٕ وٕنہِ پَتہ کِہیٖنۍ۔ بہرحال، یہِ تہِ چھَنہٕ پَتہ کِہیٖنۍ یَتھ پٮ۪ٹھ کُس اوس سوارِ، تہِ چھَنہٕ پَتہ زخمی چھا کانٛہہ، تہِ چھَنہٕ وٕنہِ پَتہ اَسہِ کِہیٖنۍ۔ تہٕ أسۍ ہسا اُمید کَرو کہِ اگرے تۄہہِ پَتہ لَگہِ، تُہۍ ہیٚکِو پرٛزنٲیِتھ یہِ ٹریکٹر کُہُنٛد چھُ، تِمَن تام تہِ واتہِ اِنفارمیشَن۔ اگرے یُس ڈرایور چلاوان آسہِ ہا، بیٚیہِ کانٛہہ نفر اگرے سوارِ آسہِ ہا، زخمی چھا گوٚمُت، تہِ چھَنہٕ وٕنہِ اَمِچ پَتہ اَسہِ کِہیٖنۍ۔ تاکہِ ییٚتہِ وٲژ پُلیٖس پارٹی دمال ہانجی پورہ، یۄس یعنی SHO دمال ہانجی پورہ سٕنٛدِس قیادتَس منٛز یۄس پارٹی وٲژ یور، تہٕ تِم چھِ وٕنکیٚن وٕچھان، جایہِ موقعس پٮ۪ٹھ وٲتۍ تِم تہِ، تِم چھِ وٕچھان کہِ کیٛاہ محرکات چھِ، کیٛاہ معاملات چھِ، تِم چھِ تِم وٕچھان وٕنکیٚن۔ تہٕ أسۍ چھِ تۄہہِ ہاوان لایِو نشریات، یعنی اَمی چیٖز ہاوو أسۍ کہِ اگرے تُہۍ زانان ٲسِو کہِ حتیٰ کہِ اَسہِ چھُنہٕ نمبر تہِ وٕنہِ اَسہِ کانٛہہ یُس تۄہہِ ہاوہو أسۍ۔ یَتھ کُس 36 چھُ یَتھ نمبر، 36 چھا نمبر یَتھ؟ 36 چھُ یَتھ نمبر اندازن۔ نہ، یہِ چھُ یہِ ہالینڈ، یہِ ہسا یہِ ٹریکٹر۔ تہٕ یہِ ہٮ۪کو أسۍ ؤنِتھ کہِ وٕنہِ چھُنہٕ اَمِچ پتہ کِہیٖنۍ، کُس اوس یَتھ منٛز سوارِ، زخمی ما چھُ کانٛہہ، تہِ چھَنہٕ وٕنہِ اَمِچ کٕہٕنۍ تہِ علمیت لگان پتہ کہِ یہِ ہٮ۪کو أسۍ ؤنِتھ، یار تُہۍ پرٛزنٲیِو کہِ یہِ کُہُنٛد چھُ، زیادٕ کھۄتہٕ زیادٕ کٔرِو أسۍ شِیر تاکہِ تِمن لگہِ پتہ کہِ کٔمِس نفرٕ سُنٛد ٹریکٹر چھُ۔ تہٕ بیٚیہِ چھِو وٕچھان تُہۍ، ییٚتہِ چھِ واریاہ لُکھ وٕنکیٚن تہِ جمع، تُہۍ چھِو وٕچھان یہِ۔ تُہۍ چھِو وٕچھان کہِ ییٚتہِ چھِ واریاہ لُکھ اَمہِ موٗجوٗب تہِ جمع، کیٛازِ وٕنۍ گوٚو یہِ کینٛہہ مِنٹ برونٛہہ، تہٕ مگر وٕنہِ چھَنہٕ پَتہ کِہیٖنۍ کہِ کیٛاہ معاملات گٔے، زخمی کٔژ چھِ، ڈرایور اوسا یَتھ منٛز سوارِ نہ اوسا، تہِ چھَنہٕ اَسہِ، یہِ ڈرایور اوس سوارِ، سُہ چھا بحفاظتٕے یا زخمی ما چھُ، تہِ چھَنہٕ اَسہِ وٕنہِ پَتہ کِہیٖنۍ۔ کہِ یہِ چھِ أسۍ ہاوان کہِ یُس تۄہہِ أڈجَن دمال ہانجی پورہ، یعنی روڈ یُس چھُ، تہٕ تٔتھی چھِو تُہۍ وٕچھان کہِ یہِ چھُ تٔتھی حظ، ییٚلہِ کۄلگوم کُن چھُ وَسان تہٕ أتھی چھُ یہِ حٲدثہٕ گوٚمُت۔ تُہۍ چھِو وٕچھان یہِ براہ راست اَسہِ ہاوان تۄہہِ أسۍ اَمہِ موٗجوٗب کہِ اگر تۄہہِ چھِ پَتہ یہِ کُہُنٛد ٹریکٹر چھُ، تِمَن صٲب مٲلکَن تام تہِ واتہِ کَتھ کہِ ڈرایور یُس چھُ، پَیی چھَنہٕ زخمی چھا تہٕ بیٚیہِ کِتھ کیٛاہ معاملات چھِ، تہٕ اگرے پَتہ آسہِ تِمَن تہِ لَگہِ پَتہ، یِم اَمِکۍ مٲلِک چھِ، تِمَن لَگہِ پَتہ، کیٛازِ ییٚتہِ چھُنہٕ ڈرایور، تٔمۍ ژھُنمُت تٔتھی ترٛٲوِتھ، سُہ چھُ ژوٚلمُت۔ یہِ چھَنہٕ پَیی سُہ زخمی چھا کیٛاہ چھا، یہِ چھَنہٕ وٕنہِ پَتہ اَسہِ کِہیٖنۍ حظ۔ ییٚتہِ آیہِ لُکھ وغیرہ تہِ، تُہۍ چھِو وٕچھان کہِ ییٚتہِ اوس یہِ حظ یہِ جموں کشمیر پُلیٖس، یعنی پُلیٖس سٹیشن دمال ہانجی پورٕچ پارٹی تہِ ٲس یوٚتَن آمٕژ۔ SHO Abdullah سٕنٛدِس قیادتس منٛز پارٹی ٲس آمٕژ، تِمو تہٕ وٲتۍ تِم جایہِ وقوعس پٮ۪ٹھ، تِمو دِژ نظر کہِ کیٛاہ دٔلیٖل چھِ تہٕ تِمو کوٚر ییٚتہِ یہِ حظ یہِ معاینہٕ تہِ، یہِ کیٛاہ دٔلیٖل چھِ۔ بہرحال، أسۍ ہٮ۪کو یِہوٚے چیٖز ؤنِتھ، اگرے تۄہہِ اوسوٕ پتہ، یہِ پرٛزنٲیِن کہِ کُہُنٛد ٹریکٹر، کیٛازِ تِمن آسہِ نہٕ بِچارن گرٕکٮ۪ن، یُس صٲحبِ مٲلِک، تٔمِس آسہِ نہٕ پتہ کِہیٖنۍ۔ تۄہہِ پَزِ زیادٕ کھۄتہٕ زیادٕ شیئر کرُن، تاکہِ تِمن لگہِ پتہ کہِ یہِ چھُ سون ٹریکٹر، یا اللہ تعالیٰ کٔرِن احسان، یُس ڈرائیور اوس، زخمی ما گوٚو، تہِ چھُنہٕ وٕنہِ پتہ کِہیٖنۍ۔ یَتھ منٛز چھِنہٕ معاملات کینٛہہ۔ تُہۍ چھِو وٕچھان کہِ ٹریکٹرس کۄس حالات چھِ گٔمٕژ، یعنی اُلٹا پلٹ چھُ گوٚمُت، بٔنِم سایڈ چھُ گوٚمُت ہیوٚر کُن۔ تُہۍ چھِو وٕچھان کہِ ٹٲر چھِ گٔمٕتۍ بٕتھمِس، یۄس مین چھُ آسان، تَتھ چھِ گٔمٕتۍ ٹٲر ہیوٚر کُن۔ تُہۍ چھِو وٕچھان یہِ کیُتھ حٲدثہٕ، خطرناک حٲدثہٕ گوٚمُت۔ تہٕ تُہۍ چھِو وٕچھان کہِ براہ راست وٕنکیٚن أسۍ ہاوان تۄہہِ اَمہِ موٗجوٗب کہِ اگرے تۄہہِ آسہِ پتہ کہِ تُہۍ پرٛزنٲوہِن یہِ ٹریکٹر، یعنی کُہُنٛد چھُ، تہٕ تِمن تام واتہِ تاکہِ شیٚچھ، یہِ لگہِ پتہ تِمن کہِ یُس حٲدثہٕ وٕنکیٚن ییٚتٮ۪س رونما گوٚو، مین کۄلگام، یعنی دمال ہانجی پورہ یُس کۄلگوم کُن چھُ وَسان، تہٕ یُس مین چوک یُس یہِ ویٚشوٕ کِس یُس، یعنی یَتھ پویِنٛٹ یُس چھُ، یَتھ پویِنٛٹَس پٮ۪ٹھ یُس حٲدثہٕ تَنہٕ گوٚو، تہٕ ییٚتہِ ٲسۍ تَتہِ جموں کشمیر پُلیٖس تہِ یور تہٕ واریاہ لُکھ تہِ گٔے جمع، مگر یِم گٔے نہٕ وٕنہِ، لٔگۍ نہٕ پَتہ کینٛہہ کہِ کِتھ کٔنۍ کیٛاہ چھِ دٔلیٖل، کیٛاہ محرکات گٔے حٲدثٕکۍ، تہِ چھَنہٕ وٕنہِ پَتہ کِہیٖنۍ۔ بہرحال، أسۍ وَنو یِہوٚے چیٖز، اگر تۄہہِ آسہِ پَتہ کہِ تُہۍ ہیٚکِو پرٛزنٲیِتھ، کہِ تاکہِ تِمن گَرٕ والٮ۪ن تام واتہِ یہِ شیٚچھ کہِ تِہُنٛد یہِ حظ یہِ ٹریکٹرس چھُ ییٚتہِ سُہ گوٚمُت حٲدثہٕ، اور تَتھ سۭتۍ سۭتۍ لَگہِ تِمن پَتہ کہِ کیٛاہ تِہُنٛد ڈرائیور ما چھُ زخمی، تہِ چھَنہٕ وٕنہِ پَتہ کِہیٖنۍ، کیٛازِ ییٚتہِ چھُنہٕ کٕہٕنۍ اوس نہٕ ییٚتٮ۪س۔ أسۍ ییٚلہِ یوٚتَس وٲتۍ، یِمو دوٚپ، نہ حظ، ییٚتہِ چھُنہٕ کٕہٕنۍ۔ یہِ چھُو تُہۍ وٕچھان حظ کۄس حالات چھِ ییٚتہِ گٔمٕژ، اللہ تعالیٰ کٔرِن احسان تہٕ کرم۔ تہٕ بہرحال، یہِ وَنو أسۍ کہِ بَڑٕ ڈرائیوری چھِ بَڑٕ سارنٕے اَسہِ کَرٕنۍ، بَڑٕ، یعنی تَملَن وَرٲے چھِ کَرٕنۍ کہِ اللہ تعالیٰ کٔرِن احسان یِمو حٲدثاتو نِش، کیٛازِ حٲدثات چھِ گِنٛدان گِنٛدان گژھان تہٕ اللہ تعالیٰ رٔچھِن، اللہ تعالیٰ کٔرِن احسان تہٕ کرم۔ زُو چھُ ہٮ۪کان گٔژھِتھ، تُہۍ چھِو دِوان نظر کِتھ کٔنۍ چھِ ٹریکٹر، ہاوو أسۍ تۄہہِ کہِ پَتہٕ چھِ ٹرالی برابر، اور ییٚتہِ چھِو تُہۍ وٕچھان کہِ کٕم حالات چھِ گٔمٕتۍ، یہِ چھِو تُہۍ پانَے حظ وٕچھان۔ کُلگام ٹایمز چھِو وٕچھان تُہۍ لایِو نشریات، اور یہِ ہٮ۪کو أسۍ ؤنِتھ کہِ تُہۍ چھِو وٕچھان یہِ کۄلگام ٹایمز لایِو نشریات۔ اَمہِ موٗجوٗب چھِ أسۍ ہاوان کہِ اگر تۄہہِ پَتہ لَگہِ کہِ یہِ کُہُنٛد ٹریکٹر چھُ، کیٛاہ معاملات، کیٛاہ محرکات گٔے، تہٕ یہِ تہِ لَگہِ تۄہہِ پَتہ، تاکہِ تُہۍ ہیٚکِو تِمَن تام شیٚچھ واتنٲیِتھ کہِ کُہُنٛد ٹریکٹر چھُ یہِ۔ اور گَرٕ اگرے صٲحبِ مٲلکَس پَتہ لَگہِ، کیٛازِ ییٚتہِ اوس نہٕ کٕہٕنۍ، ییٚمہِ وِزِ حٲدثہٕ گوٚو، ییٚتہِ اوس نہٕ کٕہٕنۍ تَمہِ وِزِ، تُہۍ چھِو یہِ ہٮ۪کان وٕچھِتھ۔ أسۍ چھِ تۄہہِ براہ راست ہاوان وٕنکیٚن، اَمہِ موٗجوٗب چھِ ہاوان کہِ اگرے تۄہہِ پَتہ لَگہِ کہِ یہِ کُہُنٛد ٹریکٹر چھُ، تُہۍ ہیٚکِو اَتھ تِمَن تام یہِ اِنفارمیشَن واتنٲیِتھ، کیٛازِ حتیٰ کہِ جموں کشمیر پُلیٖس ووت یور تہٕ تِمو تہِ وٲتۍ جایہِ وقوعس پٮ۪ٹھ تہٕ تِم چھِ وٕچھان، مگر معاملہٕ وَنو أسۍ یہِ چیٖز کہِ وٕنہِ چھَنہٕ پَتہ کیٛاہ کُس چھُ یَتھ ڈرائیور، کیٛاہ زخمی ما گوٚو، تہِ چھَنہٕ پَتہ، یا بیٚیہِ ما اوس کانٛہہ سوار، تہِ چھَنہٕ اَسہِ پَتہ کِہیٖنۍ۔ تہٕ اگرے تۄہہِ آسہِ پَتہ کہِ تُہۍ ہیٚکِو زیادٕ کھۄتہٕ زیادٕ شیئر کٔرِتھ، تِمَن تام ہیٚکِو واتنٲیِتھ تہٕ تُہۍ ہیٚکِو پرٛزنٲیِتھ تھوڑا۔ ہاوس کہِ نمبر چھُنہٕ یَتھ دۄیو سایڈو کُنی سایڈٕ یِوان أتھۍ کینٛہہ نمبر، تہٕ یہِ ہٮ۪کو أسۍ عرض، بیٚیہِ کَرو أسۍ رِکویسٹ بیٚیہِ اَکہِ وِزِ تہِ کہِ تُہۍ ہیٚکِو زیادٕ کھۄتہٕ زیادٕ شیئر کٔرِتھ، تِمَن تام واتہِ اِنفارمیشَن کہِ یہِ ہسا چھِ تِہنٛز ٹرالی یا تِہُنٛد ٹریکٹر چھُ ییٚتٮ۪س، تاکہِ تِمن لگہِ پتہ یُس یَتھ چلاوان ڈرائیور اوس، کیٛاہ سُہ ما چھُ زخمی تہٕ کیٛاہ دٔلیٖل چھِ، یا ییٚتَس کرن وٕچھن کیٛاہ معاملات چھِ، تہِ دِیہِ نظر۔ تہٕ أسۍ کرو اُمید کہِ تُہۍ کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر تہٕ دِیِو اجازت، تہٕ روٗزِو وٕچھان تُہۍ کۄلگام ٹایمز۔